بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویلکم چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ مِکسٕڈ سبزی، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ نِمو أسۍ ییٚتٮ۪ن وارِ منٛز یہِ لِسہٕ۔ لِسہٕ مۄکلو أسۍ کٔڑِتھ، اَمہِ پَتہٕ نِمو أسۍ ییٚتٮ۪ن وارِ منٛز تازٕ پُدِنہٕ۔ بیٚیہِ نِمو أسۍ ییٚتٮ۪ن دانہِ وَل۔ گنٛڈٕ پوٚز۔ بیٚیہِ کَڑو أسۍ وارِ منٛز یہِ چوگندٔری ہاکھ۔ سبزی مۄکلٲو أسۍ کٔڑِتھ، اَمہِ پَتہٕ کَرہون وۄنۍ أسۍ یہِ اَصٕل پٲٹھۍ صاف۔ وۄنۍ نِمو أسۍ ییٚتٮ۪ن کَڑٲے، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز ترٛاوو أسۍ گنٛڈٕ تہٕ رُہُن، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ گنٛڈٕ تہٕ رُہُن چھُ اَسہِ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے کَرُن۔ گنٛڈٕ تہٕ رُہُن یُتھُے اَصٕل پٲٹھۍ فرٛاے گژھِ، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز یہِ سبزی ایڈ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نُن چمچہٕ ڈۄڈ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ لِڈ لگ بگ 5 مِنٹَن، ییٖتِس کالَس یہِ آب اَتھ خۄشِک گژھِ۔ 5 مِنٹہِ بعد تُلو أسۍ ییٚتٮ۪ن لِڈ تھوٚد، تُہۍ ہیٚکِو وٕچھِتھ اَمیُک آب چھُ بالکل خۄشِک گوٚمُت۔ وۄنۍ کَرو أسۍ اَتھ منٛز مرژٕوانٛگَن چمچہٕ اَکھ ایڈ، بیٚیہِ کَرو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اوٚڑ ایڈ۔ مرژٕوانٛگَن تہٕ لیٚدٕر کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، سٲنۍ ریسِپی چھِ بالکل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔